یوٗتاہ غمخوار پیغمبر برحق صلی اللہ علیہ وسلم۔ روایتن اندر تہِ چھُ یِوان، تۄہہِ آسہِ پوٚرمُت تہِ، کہِ تمام انبیاء کرام علیہم الصلوۃ والسلام یِن نوٗر کٮ۪ن ممبرن پٮ۪ٹھ تھاونہٕ۔ نبی رحمت صلی اللہ علیہ وسلم بیٚہنٕے نہٕ توٚتام، یوٚتام نہٕ سُفٲرِش کرِ۔ اللہ اکبر۔ مسلمانو، یُتھ رول ماڈل، غمخوار رول ماڈل کتہِ بنہِ؟ واللہ العظیم اگر بنہِ، زانٛہہ نہٕ زندگی۔ یُتھ غمخوار پیغمبر برحق صلی اللہ علیہ وسلم بنیا کٲنٛسہِ؟ یا چھِ قسمت تھوٚمُت اَسہِ رۄبِ کائنات، یا چھِ رۄبِ کائناتن اَسہِ خۄش بختی تھٲومٕژ کہِ اَسہِ چھُ نصیٖبس اندر تھوٚمُت، أسۍ چھِنہٕ بنٲومٕتۍ اُمتی یِتھِس غمخوار پیغمبر برحق جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ وٕچھِو فکر کیٛاہ ٲس، فکر کیٛاہ ٲس نبی رحمت صلی اللہ علیہ وسلم۔ توٚتام بیٚہنٕے نہٕ، یوٚتام نہٕ سُفٲرِش کرن پننِس اُمتس۔ اللہ اکبر۔ یہِ چھُ اکھ پہلو۔ اور امہِ پتہٕ یُتھُے أسۍ برونٛٹھ کُن چھِ وٕچھان، اَسہِ چھُ فکرِ تران، رۄب چھُ فرمان سورۃ الفرقانس اندر، وقال الرسول یا رب ان قومی اتخذوا هذا القرآن مهجورا۔ اللہ اکبر۔ یُتھ غمخوار پیغمبر برحق صلی اللہ علیہ وسلم، ییٚمِس ییٖژاہ زیادٕ اُمتٕچ فکر، اُمتُک غم، دۄہس راتس آوزٲری کران رۄب سٕنٛدِ دربار کہِ اُمتس کٔرزٮ۪م رحم، اُمت بچٲوزٮ۪م از نارِ جہنم۔ مگر مسلمانو، وۄنۍ چھُ أکِس قومس یِہوٚے نبی رحمت علیہ الصلوۃ والسلام گٔمٕتۍ مُخٲلِف، أکِس قومس خلاف سمن کٔڑمٕژ۔ کیٛاہ؟ وقال الرسول یا رب ان قومی اتخذوا هذا القرآن مهجورا۔ مٲنۍتو تُہۍ، FIR چھُ وۄنۍ ژٹان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، ییٚمِس مقدمہ لڑن رسول اکرم صلی اللہ علیہ وسلم، کیٛاہ سُہ گژھِ کامیاب؟ سُہ گژھِ کامیاب؟ ہرگز گژھِ نہٕ سُہ کامیاب، ہرگز گژھِ نہٕ سُہ کامیاب۔ پتہٕ کُس کرِ شفاعت؟ اللہ اکبر۔ گوٚو، اَسہِ کیٛاہ کوٚرمُت قرآنِ حکیٖمس؟ کیٛازِ کرن مقدمہ أکِس قومس درٕج؟ رۄب مہٕ تھٲیِن اَسہِ تِمن اندر کینٛہہ، سانٮ۪ن والدینن بچٲیِن، اَسہِ تہِ بچٲیِن۔ کیٛازِ؟ وجہ آسہِ قرآنِ حکیٖم آسٮ۪کھ پژھِ پُش ترٛوومُت، دوٗر ترٛوومُت۔ اور وجہ آسہِ قرآنِ حکیٖم آسٮ۪کھ زخمی کوٚرمُت۔ کِتھ پٲٹھۍ؟ ییٚلہِ تُہۍ ابن کثیر پٔرِو، یا دعوت القرآن پٔرِو، یا تیسر القرآن پٔرِو، تۄہہِ ترِ فکرِ زِ یہِ زخمی کرُن کیٛاہ گوٚو، پژھِ پُش تہٕ کیٛاہ گوٚو ترٛاوُن۔ تتھ منٛز چھُ گۄڈٕنیُک پوینٹ لیکھان علماء کرام اکھ زِ ییٚمۍ نہٕ امہِ قرآنِ حکیٖمُک علم کوٚر حٲصِل اور ییٚمۍ نہٕ یہِ یاد کوٚر۔ اللہ اکبر۔ تلہٕ حض وۄنۍ وٕچھو، ژٕ چھُکھ 60 وُہُر مُسلمان، ژٕ چھُکھ 70 وُہُر تہٕ 80 وُہُر مُسلمان، ژےٚ چھَتھ 90 برونٛٹھٕے کٔرمٕژ قرآنِ حکیٖمس چھُٹی۔ 90 برونٛٹھٕے چھےٚ ژےٚ چھُٹی کٔرمٕژ قرآنِ حکیٖمس۔ تَنہٕ پٮ۪ٹھ چھُکھ نہٕ ژٕ زانٛہہ آمُت قرآنِ حکیٖمس نزدیٖک۔ کیٛازِ؟ وۄنۍ گوٚوُس بہٕ بوٚڑ، وۄنۍ ہٮ۪کہٕ نہٕ بہٕ ہیٚچھِتھ۔ مگر نہ، مُسلمان سُنٛد کردار چھُنہٕ یہِ آسان۔ مُسلمانس اگر دُنیاہس اندر چھُ کامیاب گژھُن، قرآنِ حکیٖمس سۭتۍ چھُ جوڑُن رشتہٕ۔ مُسلمانس اگر برزخی زندگی اندر چھُ بچُن عذاب نِش تہٕ کامیاب چھُس گژھُن، أمِس چھُ کلامِ حکیٖمس سۭتۍ پنُن پان جوڑُن۔ مُسلمانس اگر ساروی کھۄتہٕ بڑِ تاونہٕ نِش چھُ بچُن میدانِ محشرس اندر، أمِس چھُنہٕ کٕہٕنۍ تہِ چارٕ کہِ یہِ گژھِ آسُن صاحبِ قرآن۔ یہِ جوڑِ پنُن رشتہٕ کلامِ حکیٖمس سۭتۍ، ادٕ ہیٚکہِ أمِس مُسلمانس نجات مِلِتھ۔ تمام قٕسمٕکۍ تعریٖف، حمد و ثنا، شُکر، بُزرگی تہٕ برتری، از ازل تہٕ از ابد، خالقِ کائنات، مالکِ ارض و سماوات، مدبرِ اعلیٰ، منتظمِ اعلیٰ، ذاتِ ذوالجلال حضرت اللہ جل وعلا ہس حق تہٕ سزاوار۔ لاتعداد درود و سلام تمام انبیاء کرام صلوات اللہ علیہم اجمعینن، بالخصوص ییٚمہِ اُمت کِس غمخوار پیغمبر برحق، سید الاولین والآخرین، امام الانبیاء، احمد مجتبیٰ، برذات مقدس و اطہر جناب نبی آخر الزمان محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ تِہنٛدٮ۪ن اہلِ بیتن پٮ۪ٹھ، تِہنٛدٮ۪ن تمام صحابہ کرام رضوان اللہ علیہم اجمعینن پٮ۪ٹھ ٲسِن اللہ رب العزت سٕنٛز رحمت، اللہ رب العزت سٕنٛز سلامتی۔ اللہ رب العزت کٔرِن تمام مسلمانن پننِس مغفرتس اندر جاے، پننِس رحمتس اندر جاے، پننِس سلامتی اندر جاے۔ آمین یا رب العالمین۔ کانٛہہ ژیر لاگنہٕ ورٲیی ونو أسۍ انشاء اللہ الرحمن، از کتھ متعلق کرو أسۍ لب کُشٲیی۔ خاص کر آسہِ از کتھ انشاء اللہ ترٛٮ۪ن چیٖزن متعلق۔ دُنیا، برزخٕچ زندگی یعنی قبر، تہٕ بیٚیہِ آخرت انشاء اللہ الرحمن۔ اور أسۍ وٕچھو یِمن کیٛاہ وابستگی چھِ ماہِ رمضانس سۭتۍ۔ چونکہ تۄہہِ آسہِ بوٗزمُت واریاہ زیادٕ، یا بوزان تہِ چھِ أسۍ پننٮ۪ن علماء کرامن نِش واریاہ فضائل، برکات ماہِ رمضانٕکۍ۔ ییٚلہِ زن أسۍ تہِ چھِ بار بار لب کُشٲیی کران زِ اللہ رب العزتن چھِ بے شمار فضائل تہٕ برکات بشارت بوزنٲومٕتۍ ماہِ رمضانس متعلق۔ ییٚلہِ أسۍ غور و فکر چھِ کران یتھ رٮ۪تس متعلق، اللہ رب العزت چھُ بیان کران، اللہ رب العزتن چھُ سٮ۪ٹھاہ زیادٕ بُلند مقام تہٕ مرتب، تھزر تہٕ بجر کوٚرمُت عطا یتھ ماہِ رمضانس۔ لیکن کیازِ چھُنس مقام تہٕ مرتب کوٚرمُت عطا؟ اسہِ گژھِ معلوم آسُن یا اسہِ چھُ معلوم۔ وجہ چھُ اکوے زِ کلامِ حکیم چھُ رۄبِ کائناتن نٲزِل کوٚرمُت یتھ رٮ۪تس اندر۔ توے موٗجوٗب چھُ تھزر تہٕ بجر یتھ ماہِ مبارکہس، یتھ ماہِ رمضانس۔ گوٚو أسۍ چھِ زانان کلام اللہ چھُ اللہ رب العزت سُنٛد صفت۔ اور یِتھ پٲٹھۍ زن اللہ رب العزت سٕنٛز ذاتِ وحدت، ذاتِ مبارک چھِ سٮ۪ٹھاہ عظمت واجِنۍ، تِتھے پٲٹھۍ چھِ اللہ رب العزت سٕنٛدۍ صفات تہِ سٮ۪ٹھاہ عظمت وٲلۍ۔ اور قرآنِ حکیم چھُ رۄبِ کائنات سُنٛد عظیم صفت۔ اہلِ سنت والجماعتُک چھُ عقیدٕ زِ اللہ تعالیٰ سٕنٛدۍ صفت یِتھ پٲٹھۍ چھِ، تِتھے پٲٹھۍ چھِ اللہ رب العزت سٕنٛز ذاتِ وحدت، ذاتِ مبارک، یعنی عظمت واجِنۍ۔ گوٚو، اسہِ چھُ معلوم اللہ رب العزت چھُ لازوال، یُس نہٕ زٕہٕے تہِ ختم گژھِ۔ تِتھے پٲٹھۍ چھِ رۄبِ کائنات سُنٛد صفت کلام اللہ، یہِ تہِ چھُ لازوال۔ نہ ہیٚکو أسۍ رۄبِ کائناتس کانٛہہ تشبیہ دِتھ، کانٛہہ تمثیل دِتھ، کانٛہہ کیفیت بیان کٔرِتھ، اور نہ قرآنِ حکیمس متعلق۔ کلام اللہ چھُ رۄبِ کائنات سُنٛد سُہ صفت، ییٚمۍ زن عظمت بخٕچ تتھ پرٛٮ۪تھ کُنہِ چیٖزس، یُس تہِ چیٖز کائناتس اندر جُڑیو کلام اللہ سۭتۍ۔ مثال، اگر أسۍ پٮ۪ٹھ پٮ۪ٹھے ونو، ماہِ رمضانس چھِ، صیامس چھِ، یِمن روزن چھِ بشارت جنت۔ لیکن کمہِ سۭتۍ چھِ یہِ بشارت؟ حالانکہ اسہِ چھُ خوب معلوم، رۄب سُنٛد صفت چھُ کلام اللہ، ماہِ رمضان چھُ مخلوق۔ اور یِم کینٛژھا اعمال أسۍ انجام چھِ دِوان ماہِ رمضانس اندر، یِم چھِ تمام مخلوق۔ گوٚو، اسہِ چھِ فکرِ تران، ماہِ رمضان چھُ سُہ رٮ۪تھ یتھ اندر قرآنِ حکیمُک نزول چھُ سپدان۔ گوٚو، اسہِ توٚر تیٚلہِ فکرِ، کانٛہہ انسان ہیٚکہِ نہٕ یہِ ؤنِتھ کینٛہہ کہِ ماہِ رمضانس چھِ عظمت اور توے چھِ قرآنِ حکیمس تہِ عظمت۔ نہ، یہِ ترتیب چھنہٕ صحیح کینٛہہ۔ اسہِ چھُ ونُن، کلام اللہس چھِ عظمت اور امے سۭتۍ میلے ماہِ رمضانس تہِ عظمت۔ گوٚو، اگر أسۍ کُنہِ ساتہٕ انتخاب چھِ مضموٗن کران، أسۍ چھِ عموٗمی طور لیکھان، أسۍ چھِ لیکھان ماہِ رمضان اور قرآن، لیکن میانہِ انداز چھنہٕ یہِ صحیح ترتیب کینٛہہ۔ أسۍ گٔژھۍ گۄڈٕنیتھ لیکھٕنۍ قرآن اور ماہِ رمضان۔ کیازِ ترتیٖبس منٛز تہِ گژھِ آسُن مقدم اللہ رب العزت سُنٛد کلام۔ اور اسہِ چھُ معلوٗم، یُس تہِ چیٖز اتھ سۭتۍ جُڑان چھُ، تتھ چھُ تھزر بخشان کلام اللہ۔ گوٚو، یہِ چھُ لۄکُٹ چیٖز، لیکن یہِ چھِ أکِس اِنسان سٕنٛدِ، أکِس مُسلمان سٕنٛدِ عقیٖدٕچ عکٲسی کران کہِ أمِس کُس عقیٖدٕ چھُ کلام اللہس مُتعلق۔ گوٚو، ییٚلہِ أسۍ مُقدم تھاوو کلام اللہ۔ امہِ پتہٕ چھِ أسۍ وٕچھان، أسۍ کرو پٮ۪ٹھے سٹارٹ۔ مثال، یہِ کلام اللہ کوٚر رۄبِ کائناتن نٲزِل ییٚمہِ اُمت کِس غمخوار پیغمبر برحق جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ کلام اللہ گوٚو نٲزِل رسول رحمت صلی اللہ علیہ وسلم ہس پٮ۪ٹھ، اور رسول رحمت صلی اللہ علیہ وسلم بنے کائناتٕکۍ امام، تِم بنے کائناتٕکۍ سردار۔ اور ییٚمۍ فرشتن اوٚن، یعنی جبریل علیہ الصلوۃ والسلام، سُہ بنیو تمام فرشتن ہُنٛد سردار۔ اور یتھ ماہِ مبارکس اندر، یتھ رٮ۪تس اندر نٲزِل گوٚو، سُہ بنیو تمام رٮ۪تن ہُنٛد سردار۔ اور یتھ رٲژ اندر نٲزِل گوٚو، چاہے انا انزلناہ فی لیلۃ مبارکہ، یتھ زن سانیو اڑیو بایو شبِ برات الگ بنٲو، یا چاہے انا انزلناہ فی لیلۃ القدر، کتھ چھِ اکٲے، یعنی قرآن حکیم چھُ نٲزِل گوٚمُت۔ گوٚو، تتھ رٲژ تہِ میلیو تھزر تہٕ بجر، مقام تہٕ مرتب۔ کمہِ سۭتۍ؟ ییٚلہِ زن اتھ رٲژ اندر نٲزِل کوٚر رۄبِ کائناتن کلام اللہ، قرآن حکیم۔ اور امہِ پتہٕ چھِ أسۍ وٕچھان زِ یتھ شہرس اندر نٲزِل سپُد کلام اللہ، مکۃ المکرمہس اندر اور مدینہ منورہس اندر، یمن دۄن شہرن تہِ بخٕچ رۄبِ کائناتن عظمت امہِ کلام اللہ سۭتۍ۔ یِم بنے تمام شہرن ہٕنٛدۍ سردار۔ اور امہِ پتہٕ یتھ اُمتس کُن یہِ کلام اللہ سوزنہٕ آو، نازل آو کرنہٕ، سۄ اُمت بنے تمام اُمتن ہٕنٛز سردار۔ گوٚو، اسہِ کیٛاہ توٚر وۄنۍ فکرِ؟ اسہِ توٚر وۄنۍ فکرِ زِ یُس تہِ چیٖز قرآنِ حکیٖمس سۭتۍ جوڑنہٕ یی، یُس تہِ چیٖز اتھ کلام اللہ سۭتۍ جُڑِ، تتھ چھِ کائناتس اندر سٮ۪ٹھاہ زیادٕ عظمت میلان، تھزر تہٕ بجر میلان، عزت، مقام تہٕ مرتب میلان۔ لیکن شرط چھُ کلامِ حکیٖمس سۭتۍ چھُ جوڑُن پنُن پان۔ امے موٗجوٗب چھُ رمضانُک بُنیٲدی درس کہِ کلام اللہس سۭتۍ جُڑِو۔ بار بار چھُ ماہِ رمضان یِوان، رۄب چھُ اسہِ دِوان یہِ توفیٖق امہِ چہِ روزٕ تھاونٕچ۔ گوٚو، اگر انسانس، اگر مسلمانس کائناتس اندر تھزر چھُ ضروٗرت، کائناتس اندر اگر أمِس سردار چھُ بنُن، تیٚلہِ چھُنہٕ کٕہٕنۍ تہِ چارٕ کہِ یہِ مسلمان گژھِ پنُن پان جوڑُن، یہِ انسان گژھِ پنُن پان جوڑُن کلامِ حکیٖمس سۭتۍ۔ اور ہرگاہ اسہِ کُنہِ ساتہٕ امام چھُ آسان بناوُن، امام چھِنہٕ أسۍ بناوان سُے ییٚمِس زن زیادٕ قرآنِ حکیٖم یاد آسہِ، سمجھمُت آسہِ، تٔمۍ سٕے چھِ دِوان أسۍ برونٛٹھ کنہِ ییٚتٮ۪ن جاے، چاہے سُہ پتہٕ 7 وُہرٕے ٲسۍتن، اگر تمیٖز چھُس، تٔمِس چھِ أسۍ ییٚتٮ۪ن دِوان جاے۔ پٔتۍ کِنۍ ٲسۍتن 60 وُہُر، 90 وُہُر، 70 وُہُر بُزرگ، أمِس چھُ پتہٕ کنہِ بِہُن۔ یہِ چھُ اعجاز، یہِ چھُ امتیاز، یہِ چھُ مقام تہٕ مرتب تھوٚمُت کلامِ حکیٖمس رۄبِ کائنات۔ گوٚو، اسہِ چھُ سمجھ تران، یُتُے یوت نہٕ کینٛہہ، تۄہہِ آسہِ بوٗزمُت، پوٚرمُت تہِ آسہِ زِ ییٚلہِ زن جنگِ اُحد سپدیو، اتھ اندر گٔے 70 صحابہ کرام رضوان اللہ علیہم اجمعین شہید۔ اور پتہٕ کھٔنِکھ نہٕ سارنٕے ہٕنٛدِ خٲطرٕ الگ الگ قبر، نہ نہ، بلکہِ زٕ زٕ آیہِ دفن کرنہٕ أکسٕے قبرِ اندر۔ لیکن تۄہہِ چھُ خوٗب معلوٗم زِ گۄڈٕنیتھ کس آیہِ جاے دِنہٕ، گۄڈٕنیتھ کُس تھووُکھ؟ یُس زن زیادٕ قرآن خوان اوس، سُے تھووُکھ گۄڈٕنیتھ، ادٕ تھووُکھ پتہٕ بیٛاکھ دوٚیِم۔ گوٚو، اتٮ۪ن تہِ میلے عظمت کٔمِس زیادٕ؟ یُس زن صاحبِ قرآن اوس۔ یہِ چھُ اعجاز تہٕ امتیاز کلام اللہس۔ اور گوٚو، اسہِ چھُ فکرِ تران، اسہِ چھُ کانٛہہ مثال محلس اندر زیُٹھ بناوُن۔ أسۍ کُس بناوہون زیُٹھ؟ یُس زن قرآن حکیم زیادٕ آسہِ زانن وول، زیادٕ آسٮ۪س یاد، زیادٕ آسہِ سمجھان۔ ہاں، سۄ چھِ پتہٕ سیکنڈری پرابلم سٲنۍ، أسۍ کُس چھِن زِٹھۍ بناوان، سُہ چھُ اسہِ پانس خطا۔ لیکن ترجیح چھِ، پریفرنس چھِ گۄڈٕنیتھ یُس زن کلام حکیم زیادٕ آسہِ زانان، زیادٕ آسٮ۪س یاد، سُے چھُ بناوُن زیُٹھ۔ گوٚو، جنرلس اندر کرو أسۍ ترٛٮ۪ن چیٖزن متعلق کتھ۔ گۄڈٕنیُک دُنیا، دوٚیِم قبر یعنی برزخی زندگی، ترٛیٚیِم آخرت۔ گوٚو، أسۍ وٕچھو مقام تہٕ مرتبہٕ کٔمِس انسانس میلہِ دُنیاہس اندر تہِ، قبرِ اندر تہِ اور آخرتس اندر تہِ۔ اکھ آیتِ بینات چھِ سورۃ آل عمرانٕچ۔ رۄب چھُ کران بیان، "واعتصموا بحبل الله جميعا ولا تفرقوا۔" رۄب چھُ فرماوان زِ اللہ رب العزت سٕنٛز رزِ کٔرِو مضبوٗطی سان تھپھ اور تفرقہ بٲزی مہٕ کٔرِو کِہیٖنۍ تہِ اَتھ بارس اندر۔ گوٚو، أسۍ چھِنہ کٲشِر پٲٹھۍ تہِ وَنان، سٲری سَمو أکسٕے رَزِ لَمو، یا سٲری سَمہاو أکسٕے رَزِ لَمہاو، اَدٕ کون رایہِ ہا کَہَن گاو۔ اگر یِہوٚے معنی أسۍ مانو، مگر یہِ رز کیازِ چھُ پتہٕ یہِ انسان پننہِ گرِ انان؟ یہِ ما چلہِ؟ رز تہِ چھنہٕ اسہِ وٕچھِنۍ اورے۔ رز چھِ قرآن حکیمن دِژمٕژ، رز چھِ دِژمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ یتھ رزِ تل تُہۍ جمع چھِو گژھُن، سۄ چھِ اورے قرآن و حدیثس اندر بیان آمٕژ کرنہٕ۔ گوٚو، وۄنۍ ما چلہِ سۄ میٲنۍ رز؟ وۄنۍ ما چلہِ سۄ چٲنۍ رز؟ سۄ چھِ اورے آمٕژ بیان کرنہٕ۔ ییٚلہِ أسۍ صحیح مسلم چھِ پران، تتھ منٛز چھُ بالکل واضح رسول رحمت صلی اللہ علیہ وسلم ہا فرمو، یہِ حبل اللہ کیٛاہ چھِ؟ فرموکھ، "القرآن هو حبل اللہ۔" قرآن حکیمٕے چھُ رۄبِ کائنات سٕنٛز رز۔ حبل اللہ چھُ یِہوٚے۔ گوٚو، ییٚلہِ وۄنۍ أتھۍ قرآنِ حکیٖمس یکجہتی چھِنہ أسۍ یژھان، ییٚلہِ وۄنۍ أتھۍ قرآنِ حکیٖمس أتھۍ رزے پرٛژھو، دپہوس، ہے، شرک کرن وٲلِس چھا اتھ تل جاے؟ قرآن حکیم کیٛاہ وَنہِ؟ سیوٚد باضٲبطہٕ، نہ، أمِس چھَنہٕ اتھ تل جاے۔ گوٚو، وۄنۍ ما ہٮ۪کہٕ بہٕ پنٕنۍ رز استعمال کٔرِتھ؟ وۄنۍ ما ہیٚکِو تُہۍ پنٕنۍ رز استعمال کٔرِتھ؟ وۄنۍ چھِ رز اسہِ سۄے معتبر مانٕنۍ، یۄس زن اسہِ بیان کٔر قرآن حکیمن اور یۄس زن اسہِ بیان کٔر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، اتھ رزِ تل ما چھِ شرک کرن وٲلۍ سٕنٛدِ خٲطرٕ جاے؟ أکسٕے جنڈس تل حظ؟ یکجہتی تل حظ؟ نہ، دُنیٲیی طور ہیٚککھ ژٕ یکجہتی کٔرِتھ، کِہیٖنۍ پرواے چھُ۔ پُلٹِکلی طور کرو أسۍ یکجہتی، کِہیٖنۍ پرواے چھُ۔ گامس چھُ کانٛہہ چیٖز ضروٗرت، اتھ چھُ ٹرانسفارمٕچ ضروٗرت، اتھ چھِ سڑکہِ ہٕنٛز ضروٗرت، اتھ چھِ بجلی ہٕنٛز ضروٗرت، اتھ چھِ آبٕچ ضروٗرت، یا اتھ چھِ باقٕے غذہٕچ ضروٗرت، اتٮ۪ن کرو أسۍ یکجہتی، کٕہٕنۍ تہِ چھُنہٕ پرواے، اتھ چھُنہٕ کانٛہہ خلاف۔ لیکن مین چیٖز چھُ یُس زن اصل حقیٖقی یکجہتی چھِ، سۄ چھِ کلام اللہ، یعنی رۄبِ کائنات سُنٛد رز کلام اللہ، أتھۍ تحت، أتھۍ تلہٕ کنۍ گژھُن جمع۔ ییٚلہِ ژٕ قرآن حکیمس پرٛژھکھ، یہِ چھُے دپان، نہ، شرکہٕ وٲلِس چھے نہٕ اتہِ جاے۔ ییٚلہِ ژٕ رسول رحمت صلی اللہ علیہ وسلمس پرٛژھکھ، رسول اللہ صلی اللہ علیہ وسلم چھُے دپان، نہ، شرکہٕ وٲلِس چھے نہٕ اتہِ جاے۔ اتہِ چھُ یِوان وننہٕ، نہ، رٲفضس چھے نہٕ اتہِ جاے، نہ، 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 بدعتیس چھے نہٕ اتہِ جاے۔ رۄبِ کائنات بچٲیِن أسۍ یِمو نِش۔ یِمن چھے نہٕ اتہِ جاے کینٛہہ۔ بس یِہوٚے چھُ معاملہٕ۔ یہِ کلام اللہ یۄس زن رۄبِ کائنات سٕنٛز رز چھِ، فرموو، "ترکہ بید اللہ و ترکہ بایدیکم۔" امیُک اکھ طرف ہسا چھُ ہیٚرِم حصہٕ رۄبِ کائنات سٕنٛدٮ۪ن دستِ مُقدسن اندر۔ کِتھ پٲٹھۍ چھُ، کیٛاہ چھُ، سُہ ہٮ۪کو نہٕ أسۍ بیان کٔرِتھ۔ نہ، تمِچ کیفیت ہیٚکہِ نہٕ انسان بیان کٔرِتھ، کِتھ پٲٹھۍ چھُ رۄبِ کائنات سٕنٛدٮ۪ن دستِ مُبارکہن اندر۔ گوٚو، اکھ حصہٕ چھُ اتھ رۄبس دستِ مُبارکہس اندر، بیٛاکھ حصہٕ چھُ فرمان رسول اللہ صلی اللہ علیہ وسلم تۄہہِ کُن، تۄہہِ اندر، تُہنٛدٮ۪ن اتھن اندر۔ گوٚو، وۄنۍ چھُ أتھۍ تحت گژھُن أکِس انسانس جمع اور یِہوٚے چھِ مضبوٗطی سان رٹٕنۍ۔ امہِ پتہٕ جُبیر رحمۃ اللہ علیہ فرمان، تابعین چھِ کینٛہہ الفاظ اتھ ایڈ کٔرمٕتۍ، فرمووُکھ، "فتمسکوا بہ"، بس مضبوٗطی سان رٔٹۍزِہون یِہوٚے رز۔ امہِ پتہٕ فرمووُکھ، "فإنکم "لن تضلوا ولن تهلكوا أبدا۔" بس ییٚلہِ تُہۍ یہِ رز رٔٹِہُن مضبوٗطی سان، کلام اللہ، رۄبِ کائنات سُنٛد کلام، قرآنِ حکیٖم، ہرگز تہِ گٔژھِو نہٕ تُہۍ گمراہ، ہرگز تہِ گٔژھِو نہٕ تُہۍ گمراہ، اور نہ ہیٚکِو تُہۍ کانٛہہ ہلاک کٔرِتھ۔ انسانس چھِ زٕ چیٖز اہم غرض دُنیاہس اندر۔ اکھ گوٚو کہِ بہٕ گوٚژھُس روزُن راہِ راستس پٮ۪ٹھ، یعنی ہدایتس پٮ۪ٹھ گوٚژھُس بہٕ روزُن ثٲبت قدم۔ بیٚیہِ گوٚژھ نہٕ مےٚ کانٛہہ غٲر قوم سوار گژھُن کینٛہہ، مےٚ گوٚژھ نہٕ کانٛہہ غٲر قوم غٲلب سپدُن کینٛہہ۔ اور اتھ چھُ علاج، یِمن دۄنوٕنی چیٖزن چھُ علاج۔ ہے، نہ گژھکھ ژٕ زانٛہہ گمراہ، نہ کری ژےٚ کانٛہہ ہلاک، مگر شرط کیٛاہ چھُے؟ ژےٚ چھُے کلام اللہس مضبوٗطی سان تھپھ کرٕنۍ۔ گوٚو، ییٚلہِ ژٕ صاحبِ قرآن آسکھ، پتہٕ چاہے کانٛہہ تہِ عقیٖدٕ ییٖتن، پتہٕ چاہے کانٛہہ تہِ فکر ؤتھتن، اِوٕن کہِ سۄ فکر ٲسۍتن قرآنِ حکیٖم کِس ناوس پٮ۪ٹھٕے، لیکن اگر سۄ غلط فکر آسہِ، تتھ دی قرآنِ حکیٖم پٲزار، تتھ کرِ قرآنِ حکیٖم پانے تردید۔ مگر شرط چھُ، ییٚلہِ ژٕ صاحبِ قرآن آسکھ، تیٚلے تری نہٕ ژےٚ فکرِ۔ مگر ییٚلہِ نہٕ أسۍ صاحبِ قرآن چھی، پتہٕ چھِ أسۍ، رۄب کٔرِن رحم، کانٛہہ تہِ ہٮ۪کان سوار گٔژھِتھ، کانٛہہ تہِ ہٮ۪کان گمراہ کٔرِتھ۔ دوٚیِم چیٖز زِ کٕہٕنۍ تہِ قوم ہیٚکہِ نہٕ سوٗنٛچِتھ کہِ ژےٚ کیٛاہ کری ہلاک ییٚلہِ ژٕ صاحبِ قرآن آسکھ۔ گوٚو، دُنیاہس اندر روزی ژےٚ بجر تہٕ تھزر، ییٚلہِ ژٕ پنُن پان جوڑکھ قرآنِ حکیٖمس سۭتۍ۔ اور مسلمانو، یہِ کلامِ حکیٖم، یہِ کلام اللہ چھِ سۄ عظیٖم تہٕ عظمت واجِنۍ نعمت، یتھ متعلق رۄبِ کائناتن بیان کوٚر کہِ فرمووُن، تُہۍ بنٲیِو خوشی، تُہۍ کٔرِو خوشی ہُنٛد اظہار۔ تِم آیتِ بینات یِم مےٚ خطبہ مسنونس اندر تلاوت کٔر، سورۃ الیونس۔ گوٚو، رۄب چھُ فرماوان، "یا ایھا الناس قد جاءتکم موعظۃ من ربکم وشفاء لما فی الصدور وہدی ورحمۃ للمؤمنین۔" رۄب چھُ فرمان، اے لوٗکو، تۄہہِ کُن آو تُہنٛدِس رۄب سٕنٛدِ طرفہٕ اکھ نصیحت، یۄس زن دِلن اندر یہِ کینٛژھا روگ چھِ، یہِ کینٛژھا بٮ۪مٲرۍ چھِ، یہِ کینٛژھا تکلیٖف چھُ، یہِ چھُ تمہِ خٲطرٕ شفا۔ اور یہِ چھِ ہدایت، بیٚیہِ چھِ یہِ رحمت۔ کمن ہٕنٛدِ خٲطرٕ؟ للمؤمنین، مومنن ہٕنٛدِ خٲطرٕ۔ گوٚو، یہِ چھُ اہم پوینٹ ییٚتٮ۪ن۔ یہِ چھُ مومنن ہٕنٛدِ خٲطرٕ رحمت، یہِ چھُ مومنن ہٕنٛدِ خٲطرٕ نصیحت، یہِ چھُ مومنن ہٕنٛدِ خٲطرٕ ہدایت۔ امہِ پتہٕ فرماو رۄبِ ذوالجلال، "قل بفضل اللہ وبرحمتہ۔" فرمٲیِو یا رسول اللہ صلی اللہ علیہ وسلم کہِ یہِ چھُ فضل تہٕ بیٚیہِ رحمت اللہ رب العزت سٕنٛز تۄہہِ میلیمٕژ، یۄس تۄہہِ اللہ تعالیٰ سُنٛد فضل تہٕ رحمت پاتھے، یعنی قرآنِ حکیٖم۔ اتٮ۪ن کیٛاہ نیوٗکھ مطلب؟ رسول رحمت صلی اللہ علیہ وسلم۔ حالانکہ مےٚ ووٚن گۄڈٕنیتھٕے، اتھ تہٕ تتھ چھُنہٕ واٹھ۔ پرُن گژھِ انسان ڈیٖپلی، وٕچھُن گژھِ۔ اما یِم زن گۄڈٕنِکۍ مفسرین کرام ٲسۍ، تِمو کیٛاہ معنی نیوٗمُت اتھ؟ سلف صالحین کیٛاہ سمجھن اتھ نِش؟ رسول رحمت صلی اللہ علیہ وسلمو کیٛاہ فرمو اتھ متعلق؟ صحابہو کیٛاہ معنی سمجھ، کیٛاہ مفہوم سمجھ اتھ آیتِ مبارکہس متعلق؟ سُے معنی چھُ قابلِ احترام تہٕ قابلِ قبول۔ سۄے سلف صالحینن ہٕنٛز معنی تہٕ مفہوم چھُ قابلِ قبول۔ اور امہِ پتہٕ فرمان رۄب، "فبذلك فليفرحوا"، بس اتھ پٮ۪ٹھ منٲیِو تُہۍ خوشی، اتھ پٮ۪ٹھ کٔرِو تُہۍ خوشی۔ "هو خير مما يجمعون"، یہِ چھُ تمہِ کھۄتہٕ بہتر۔ کمہِ کھۄتہٕ بہتر؟ یہِ کینٛژھا تُہۍ جمع چھِو کران۔ أسۍ کیٛاہ جمع کران؟ بہرحال، ییٚتٮ۪ن آسن واریاہ صاحبِ خاندار، یِمن چھِ پتہ کیٛاہ چھِ أسۍ جمع کران۔ مال و دولت، باغات، پونٛسہٕ چھِنہ جمع کران، بینک بیلنس، یِہوٚے چھِنہ جمع کران۔ لیکن یہِ کلامِ حکیٖم چھُ اَسہِ بیان کران، ہو، یہِ کینٛژھا تُہنٛدٮ۪ن سیٖنن اندر چھُ، یہِ کینٛژھا تُہۍ جمع چھِو کران، تمہِ کھۄتہٕ چھُ واریاہ زیادٕ بہتر کلام اللہ۔ گوٚو، ترٛاو تہٕ وۄنۍ پننِس سیٖنس کُن نظر۔ أسۍ ترٛاوو پننٮ۪ن سیٖنن کُن نظر۔ اَسہِ کیٛاہ سیٖنن اندر جمع؟ نہ تہٕ آسہِ کٲنٛسہِ ہٕنٛز غٲبت، نتہٕ آسہِ کٲنٛسہِ ہٕنٛز وناوٲنی، نتہٕ آسہِ کٲنٛسہِ ہُنٛد حسد، نتہٕ آسہِ کٲنٛسہِ ہُنٛد کیٖنہٕ، نتہٕ آسہِ عداوت، نتہٕ آسہِ دُشمنی، نتہٕ آسہِ غلط فہمی، نتہٕ آسہِ دھوکہٕ بٲزی۔ یی چھُ اَسہِ سیٖنن اندر۔ اَسہِ چھُ یِہوٚے جمع کوٚرمُت۔ نتہٕ آسن فون نمبر جمع کٔرمٕتۍ، نتہٕ آسن ہیٖروَن تہٕ ہیٖرانٮ۪ن ہٕنٛدۍ ناو یاد، نتہٕ آسن کرکٹ پلیرن ہٕنٛدۍ ناو یاد، نتہٕ آسن تِمن بیوقوٗف انسانن ہٕنٛدۍ ناو یاد۔ اَسہِ آسن یِمے سیٖنس اندر تھٲمٕتۍ جمع۔ لیکن رۄب دپان، ہو بہتر چھُو کیٛاہ؟ تمہِ کھۄتہٕ یہِ کینٛژھا تۄہہِ سیٖنس اندر جمع چھُو، تمہِ کھۄتہٕ چھُو بہتر کلام اللہ، یعنی قرآنِ حکیٖم۔ گوٚو معنی، گوٚو مفہوٗم، گوٚو بالفاظ دیٖگر، کلامِ حکیٖم تھٲیِو سیٖنس اندر جمع۔ اللہ اکبر۔ مگر مسلمانو، اَسہِ چھُنہٕ کلامِ حکیٖم زیادٕ جمع تھوٚمُت وٕنکٮ۪ن کِہیٖنۍ تہِ۔ گوٚو ماہِ رمضان یُس زن چھُ، اتھ چھِ خاص نسبت کلام اللہس سۭتۍ۔ یِہوٚے گژھِ یُن سانٮ۪ن سیٖنن اندر، پننٮ۪ن سیٖنن اندر جمع کرنہٕ۔ لیکن بدقسمتی چھِ، رۄب کٔرِنۍ اَسہِ رحم، اَسہِ چھِ بدلن چیٖزن سیٖنس اندر جاے دِژمٕژ، دِلس اندر جاے دِژمٕژ، کلامِ حکیٖمس چھِنہٕ زیادٕ جاے، کیازِ أسۍ چھِی نہٕ صاحبِ قرآن۔ اَسہِ چھُنہٕ تگان سیوٚد پرنُے، اَسہِ چھِنہٕ ہیٚچھنٕچ سعی تہٕ کوٗشِشٕے۔ ییٚتہِ کوٚرُکھ مشہوٗر، مےٚ کٔرۍزیو معاف، ییٚتہِ دوٚپُکھ کلامِ حکیٖم، یۄس کلامِ حکیٖمس أنٛگٕج پھِرنایہِ، تٔمِس ترن ڈبل ثواب۔ اہن سا، یہِ کتہِ چھُ لیٖکھِتھ؟ مےٚ تہِ چھُ 5-8 ؤرین کوٚرمُت مُطالعہ، مگر مےٚ وُچھ نہٕ کُنہِ جایہِ یہِ لیٖکھِتھ۔ أنٛگٕج پھِرنٲیِو سا، اتھ میلنو ڈبل ثواب۔ ڈبل ثواب کٔمِس میلن؟ پتہٕ ٲسۍتن سُہ 80 وُہُر بُزرگ، سُہ ٲسۍتن 60 وُہُر بُزرگ، یا سُہ ٲسۍتن لۄکُٹ بچہٕ۔ اگر یہِ ایز طالبِ علم جویِن چھُ أمۍ کوٚرمُت، پتہٕ چھِ أمِس دِقت گژھان، پتہٕ چھِ أمِس مشقت پیش یِوان، پتہٕ چھِ أمِس مُشکِل گژھان، أمِس چھُنہٕ وُنہِ پوٗرٕ سیٚزر اتھ قرآنِ حکیٖمس کینٛہہ، ہیٚچھان چھُ، تگدو چھُ جٲری، أمِس میلن ڈبل ثواب۔ اَسہِ کٔمِس ووٚن ڈبل ثواب؟ پیٚٹھۍ کِنۍ پھِرنٲیِو أنٛگٕج، سُہ اِنسان تہِ، سُہ مُسلمان تہِ، ییٚمۍ نہٕ ہیٚچھنٕچ کوٗشِشٕے کٔر زانٛہہ، ییٚمۍ نہٕ سعی تہٕ تقدوٕے کٔر زانٛہہ پننٮ۪ن 60 تہٕ 70 تہٕ 80 ؤرین، تٔمِس میلہِ ڈبل ثواب۔ نہ، بلکہِ اگر نہٕ یوٚٹھ گژھِ، یاد گژھِ تھاوُن، تٔمِس ما میلہِ ڈبل گۄناہ۔ گوٚو اَمہِ پتہٕ یہِ چھُ دُنیاہَس اندر۔ گوٚو دُنیاہَس اندر چھُ فِکرِ تران اَسہِ، یُس تہِ اِنسان اَتھ کلامِ حکیٖمَس سۭتۍ جوڑِ، تٔمِس میلہِ عظمت کائناتَس اندر۔ سُہ بنہِ کائناتَس اندر سٮ۪ٹھاہ زیادٕ عظیٖم اِنسان تہٕ مُسلمان۔ مگر ییٚلہِ زن ماہِ رمضانس اندر تہِ، باقی رٮ۪تن اندر تہِ أسۍ پنُن پان جوڑو، پنُن رشتہٕ جوڑو کلامِ حکیٖمس سۭتۍ۔ گوٚو، یہِ گوٚو دُنیا۔ دُنیاہَس اندر آو اَسہِ سمجھ، أسۍ کیٛاہ کیٛاہ چھِ جمع کران، سٲنۍ فِکر کُکُن چھِ، سٲنۍ خیالات کُکُن چھِ، اَسہِ کُس میٹیریلزمن چھُ نال وولمُت، مادٕ پرستی چھُ نال وولمُت۔ قرآنِ حکیٖمس کُن چھِنہٕ أسۍ زیادٕ اوقات ہٮ۪کان کٔڑِتھ، زیادٕ وق ہٮ۪کان دِتھ، کیٛازِ آوریر چھُ۔ صُبحن تہِ تہٕ شامن تہِ، دۄہس تہِ تہٕ راتس تہِ چھِ أسۍ سٮ۪ٹھاہ زیادٕ آوٕرۍ۔ اَسہِ چھِنہٕ باغات ترٛاوٕنۍ، اَسہِ چھِنہٕ زٔمیٖندٲری ترٛاوٕنۍ، اَسہِ چھِنہٕ مُلازمت ترٛاوٕنۍ، اَسہِ چھِنہٕ کارٕبار ترٛاوٕنۍ، اَسہِ چھِنہٕ موٚزوٗرۍ ترٛاوٕنۍ، اَسہِ چھِنہٕ یِم ترٛاوٕنۍ۔ گوٚو، أسۍ چھِ آوٕرۍ، سٮ۪ٹھاہ زیادٕ آوٕرۍ۔ گوٚو، ما میلیو وۄنۍ کائناتس اندر عزت؟ ما میلیو وۄنۍ کائناتس اندر تھزر تہٕ بُلندی؟ ما میلیو؟ وۄنۍ پکو تیٚلہِ أسۍ برونٛٹھ کُن۔ وۄنۍ چھِ اَمہِ پتہٕ قبر۔ قبرِ اندر یُتھُے اِنسان واتہِ، بچپن پٮ۪ٹھٕے چھُ اَسہِ بوٗزمُت، ترٛےٚ سوال یِن عموٗمی طور کرنہٕ، یِن نہ کرنہٕ؟ گۄڈٕنیُک سوال، مثال، من ربک، ہے وَن سا، چون رۄب کُس اوس؟ چون رۄب کُس چھُ؟ یعنی چون حاجت روا، چون مشکل کشا، چون دستگیٖر، چون فریاد بوزن وول، ژےٚ اولاد دِوان وول، ژےٚ رچھن وول، چون مالک کُس اوس؟ اگر مونمُت اوس اللہ تعالیٰ تہٕ فوری جواب۔ اگر نہٕ مونمُت اوس، اگر باقین مقبرن، استانن، برٛمجن، یِڑٮ۪ن یا باقی چیٖزن ٲسۍ اویزان گٔمٕتۍ، تیٚلہِ چھِ پَیی، تیٚلہِ پھٔر نہٕ تَتہِ جواب۔ نہ، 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 یہِ گژھِ آسُن مونمُت کُن تہٕ یکتا، وحدہ لا شریٖک رۄب۔ تیٚلہِ پھٔر تَتہِ جواب، تیٚلہِ وَنو جواب، انشاء اللہ الرحمن، ربی اللہ، میون رۄب اوس حضرتِ اللہ، یعنی میون رۄب چھُ ذاتِ ذوالجلال حضرتِ اللہ جل وعلا۔ اور اَمہِ پتہٕ یی پرٛژھنہٕ مثال، ما دینک؟ ہے وَن سا، دیٖن کیٛاہ چھُے؟ دیٖن کیٛاہ چھُے؟ یعنی طریٖقے زندگی چھیا اسلامس تابع کِنہٕ سۄ چھے دُنیا دارن تابع ٲسمٕژ؟ وۄنۍ چھُنہ یہِ سونٛچُن، طریٖقے زندگی چھیا اسلامسٕے تابع ٲسمٕژ کِنہٕ سۄ ٲسٕے دُنیا دارن تابع؟ دُنیاہس منٛز یُس ونان اوسُم ہُکُن گژھ، تُکنُے اوس کلاران۔ یُس ونان اوسُم یُکُن گژھ، تُکنُے اوسکھا لاران؟ کِنہٕ ژٕ اوسُکھ اسلامس پرژھان؟ کِنہٕ ژٕ اوسُکھ قرآن حکیمس پرژھان؟ کِنہٕ ژٕ اوسُکھ تِمن کٲم ہٮ۪وان، تِمن فرمانِ مقدسن، یِم زن درٛایی از زبانِ درفشانِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ کیٛاہ ژٕ اوسکھا پنُن نصب العین طے کران قرآن حکیم وٕچھِتھ، رسول رحمت صلی اللہ علیہ وسلم سٕنٛدۍ فرمانِ مقدس وٕچھِتھ؟ گوٚو، ییٚلہِ پوٚکمُت آسہِ قرآن حکیمس پتہٕ پتہٕ، ییٚلہِ مونمُت آسن حقیقی معنہن اندر قرآن حکیم، رسول رحمت صلی اللہ علیہ وسلم سٕنٛدۍ فرمانِ مقدس، یِتھ پٲٹھۍ ووٚنُس اسلامن پتہٕ، تِتھے پٲٹھۍ آسن کوٗشش کٔرمٕژ، پوٚکمُت آسہِ تِتھے پٲٹھۍ، تِتھے پٲٹھۍ آسن زندگی بسر کٔرمٕژ، تیٚلہِ پھٔرمہِ جواب۔ یہِ کیٛاہ دَپہِ تیٚلہِ؟ یہِ دَپہِ دینی الاسلام، مےٚ ہسا اوسُے دیٖن، طریٖقے زندگی اوسُے مےٚ اسلام۔ گوٚو أمِس پھٔرِ تیٚلہِ جواب۔ اَمہِ پتہٕ یی وننہٕ مثال ترٛیٚیِم سوال، من نبیک؟ یا یی وننہٕ ما هذا الرجل الذي بعث فیکم، یا یی وننہٕ ہے ییٚمِس صاحبس متعلق کیٛاہ چھُکھ زانان یُس زن ژےٚ کُن آو مبعوث کرنہٕ، یعنی نبی آخر الزمان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ رول ماڈل آسن زندگی اندر بنومُت پنُن رسول اکرم صلی اللہ علیہ وسلم، تہِ پھورِ جواب۔ ییٚلہِ مونمُت آسن امام اعظم، ییٚلہِ مونمُت آسن وتہٕ ہاوُک مکمل، مفصل تہٕ مدلل رہبر تہٕ رہنما زندگی اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ پھورِ جواب۔ مگر رۄب کٔرِن رحم، اگر أمۍ رول ماڈل اوس ووٚنمُت پھلٲنۍ ہیٖرو، پھلٲنۍ کوریو آسمانہِ منٛز، پھلٲنۍ تِم ڈرامہ باز، پھلٲنۍ تِم ہیٖرانہِ، یا پھلٲنۍ کرکٹ پلیئر، یا پھلٲنۍ یِم زن یِمن أسۍ ونان چھِ آز سوشل ایکٹیوسٹ، تِم ٲسِکھ مٲنمٕتۍ، یا ٲسِکھ مٲنمٕتۍ یِمن زن أسۍ ونان چھِ انفلوئنسرس آز، یا باقٕے باقٕے کۭتیاہ چیٖز چھِ، یِتھ پٲٹھۍ أسۍ ونان چھِ موٹیویشنل سپیکرس، یا باقین ٲسۍ پتہٕ پتہٕ پٔکمٕتۍ۔ یعنی رسول اللہ صلی اللہ علیہ وسلم اوس نعوذ باللہ، نعوذ باللہ، ثم نعوذ باللہ پژھِ پُش ترٛوومُت۔ تُکُن اوس نہٕ سَنان، تِمن پتہٕ پتہٕ اوس نہٕ پکان۔ أمۍ ٲسۍ دُنیہٕکۍ واریاہ زیادٕ، یِمن أسۍ وَنو سپر سٹار بنٲومٕتۍ پننہِ زندگی ہٕنٛدۍ ماڈل، رول ماڈل۔ گوٚو تیٚلہِ پھٔر نہٕ أمِس تہِ جواب، أمِس پھٔر نہٕ تیٚلہِ جواب کینٛہہ۔ مگر أسۍ تھاوو اُمید، أسۍ تھاوو رُت ظۄن، أسۍ دَپو نہ وۄنۍ پھوٗر اَسہِ جواب۔ رۄب پھورنٲیِن اَسہِ سارنٕے جواب، سانٮ۪ن والدینن سان۔ ییٚلہِ أمِس یہِ صحیح جواب دی قبرِ اندر، أمِس کیٛاہ یی وننہٕ؟ أمِس یی وننہٕ کیف عرفت، یا أمِس یی وننہٕ وما یدریک، أمِس یی تہِ وننہٕ۔ مثال، او نوجوانس، ژےٚ کتہِ یہِ پتہ؟ ژٕ کتہِ زانکھ؟ او بزرگس، ژٕ کتہِ یہِ زانکھ؟ یا لۄکٹیا، ژےٚ کتہِ یہِ پتہ؟ ژےٚ کِتھ پٲٹھۍ یہِ زانکھ؟ یہِ کیٛاہ دی جواب؟ یہِ دپہِ، قرأت کتاب اللہ۔ اللہ اکبر۔ یہِ دپہِ، مےٚ ٲس پٔرمٕژ رۄبِ کائنات سٕنٛز کِتاب۔ مےٚ اوس پوٚرمُت کلامِ حکیٖم، مےٚ اوس قرآنِ مُقدس پوٚرمُت کائناتس اندر، ییٚمہِ خٲطرٕ نہٕ اَسہِ زیادٕ آز وقت چھُ کینٛہہ۔ اور اَمہِ پتہٕ گوٚو یہِ وَنہِ جواب، ییٚمۍ زن پوٚرمُت آسہِ قرآن۔ بعضے گٔے نہٕ اَسہِ، اگر نہٕ بُرٕ لگہِ تۄہہِ وَنُن، اَسہِ گٔے لژھِلۍ نٮ۪ماز پران پران۔ کۭژاہ نٮ۪ماز پرِ؟ لژھِلۍ ہا لژھِلۍ گٔے أسۍ نٮ۪ماز پران پران۔ مگر کلامِ حکیٖم چھُنہٕ یادٕے۔ کلام اللہس پٮ۪ٹھ چھِنہٕ نظرٕے۔ نٮ۪ماز چھِ أسۍ پران اصل، یہِ تہِ چھُ توفیٖقِ رۄب سُنٛد۔ مگر کلام اللہس پٮ۪ٹھ چھِنہٕ نظرٕے۔ کلام اللہ کیٛاہ وَنان، یہِ چھَنہٕ پَیی۔ برونٛٹھ کَنہِ چھُ اِمام صٲب قرات کران تہٕ اَسہِ چھَنہٕ پَیی کیٛاہ چھُ پَرنہٕ یِوان۔ گوٚو، اَمہِ پَتہٕ یہِ دَپہِ، مےٚ ہسا ٲس پٔرمٕژ کِتاب، کلام اللہ۔ دُنیاہَس اندر اَسہِ پَرِ واریاہ کِتاب، مگر کلام اللہ، رۄب سُنٛد کلام، قرآنِ حکیٖم۔ اَمہِ پَتہٕ کیٛاہ وَنہِ یہِ؟ اَمہِ پَتہٕ دَپہِ یہِ، فآمنت به وصدقت۔ مےٚ اوس اتھ کلام اللہس اوٚنمُت ایمان۔ ایمان؟ مےٚ ٲس عمل کٔرمٕژ اتھ پٮ۪ٹھ۔ گوٚو، وۄنۍ چھُنہٕ پرنُے یوت، وۄنۍ چھُ پرُن، سمجھُن، سونٛچُن، غور و فکر کرٕنۍ، عملہِ اندر اننٕچ کوٗشش کرٕنۍ، پتہٕ واتناوُن باقین تام۔ گوٚو، یہِ تہِ چھُ ضروٗری۔ اور امہِ پتہٕ وصدقت، بیٚیہِ اوس مےٚ اتھ کوٚرمُت تصدیٖق، یہِ اوسُم تسلیٖم کوٚرمُت۔ امہِ کٮ۪ن احکامن برونٛٹھ کنہِ اوسُس بہٕ سر تسلیٖمِ خم کران۔ بہٕ اوسُس نہٕ دپان قرآنِ حکیٖم چھُ ٹھیٖکھٕے، مگر وۄنۍ چھُنہ یپٲرۍ بدل حساب، آز ما چھُ چلان۔ گوٚو، یہِ ونہِ نہٕ یِم ایکسکیوز، لیم ایکسکیوزز، نہ، تتہِ چلن نہٕ یِم لیم ایکسکیوزز کینٛہہ۔ گوٚو، امہِ پتہٕ وۄنۍ چھِ أسۍ بیٛاکھ چیٖز تہِ، دُنیاہَس اندر یُس زن رشتہٕ جوڑِ، یُس زن پنُن پان جوڑِ کلام اللہس سۭتۍ، تھوڑا یِیِو تُہۍ برونٛٹھ برونٛٹھ پہن، یُس زن کلام اللہس سۭتۍ پنُن رشتہٕ جوڑِ، گوٚو تٔمۍ سٕے میلہِ عظمت دُنیاہس اندر تہِ، رۄبِ کائنات بخشہِ أمِس بُلندی عروج دُنیاہس اندر تہِ، قبرِ اندر تہِ گژھِ یِہوٚے رستگار۔ قبرِ اندر تہِ گژھِ یِہوٚے کامیاب۔ مگر کُس؟ ییٚمۍ بحیثیتِ طالبِ علم پنُن پان آسہِ جویِن کوٚرمُت۔ یُس زن ہیٚچھنٕچ کوٗشِش آسہِ کران۔ أسۍ چھِ بعض اوقات ونان ییٚتہِ، بُزرگ ووت 60 وُہُر، وۄنۍ ہٮ۪کہٕ نہٕ بہٕ ہیٚچھِتھ۔ ہاں، یہِ چھُ پوٚز، أمِس گژھِ سخ، لیکن أمِس چھُ تیٚلہِ ڈبل ثواب اگر یہِ کوٗشِش کرِ۔ اَسہِ چھِ پتہ، من المہد الی اللحد، برابر کھۄنہِ، ماجہِ ہٕنٛدِ کھۄنہِ پٮ۪ٹھے برابر قبرِ بٔٹھِس تام، قبرِ تام چھُ اِنسانس ہیٚچھُن، اور خاص کر کلام اللہ۔ گوٚو تیٚلہِ چھِ اِنسانس کامیٲبی تہٕ کامرٲنی دُنیاہس اندر تہِ، قبرِ اندر تہِ۔ گوٚو اَمہِ پتہٕ وۄنۍ جلدی پہن کرو أسۍ، یپٲرۍ ووت ٹایم۔ گوٚو اَسہِ چھُ فِکرِ تران، ییٚمہِ کلامِ حکیٖم آسہِ پوٚرمُت، ایٖمان آسٮ۪ن اوٚنمُت، تصدیٖق آسٮ۪ن اَتھ کوٚرمُت، یہِ ہسا دی جواب اور یہِ ہسا گژھِ کامیاب تہٕ کامران۔ اور اَمہِ پتہٕ یی أمِس وننہٕ، شۄنٛگ ژٕ ہسا تِتھَے پٲٹھۍ۔ مفہوٗم؟ یِتھ پٲٹھۍ زن اکھ مہرِنۍ چھِ شۄنٛگان۔ اَتٮ۪ن کیٛازِ آمُت یہِ تہِ وننہٕ؟ تُہۍ وٕچھزیو، یہِ کیٛازِ آمُت وننہٕ؟ یہِ چھُ اصل مےٚ فِکرِ تران، ییٚلہِ مہرِنۍ چھِ یِوان، ییٚلہِ یہِ شۄنٛگان چھِ، أمِس چھَنہٕ آسان اَمہِ ساتہٕ پتہٕ کٕہٕنۍ تہِ فِکر۔ أمۍ سٕنٛدِس کمرس کرے کانٛہہ دستک، یِمن کرے کانٛہہ ڈسٹرب، یعنی یہِ شۄنٛگہِ تِتھ پٲٹھۍ، کٲشِر پٲٹھۍ چھِ أسۍ ونان، کالچن شۄنٛگہِ، صُبحن گژھِ یہِ حِساب۔ أمِس آسہِ نہٕ ٹینشن، أمِس آسہِ نہٕ پریشٲنی، وۄنۍ چھِ ہُہ کٲم کرٕنۍ، وۄنۍ چھِ یہِ کٲم کرٕنۍ، وۄنۍ ما دی دکہٕ کانٛہہ دروازس، نہ، یہِ آسہِ نہٕ أمِس پریشٲنی۔ گوٚو یہِ شۄنٛگہِ، صُبحن گژھِ حِساب، أمِس ترِ نہٕ فِکرے یہِ کپٲرۍ گٔے یہِ راتھ۔ یِہوٚے حال چھُ۔ بعض اوقات ٲسۍ نہٕ أسۍ لۄکچارس منٛز بوزان، یا کانٛہہ چھُ آز تہِ ونان، دپان، لالو لۄکٹُے گُزریو، ابو یا ٹوٹھو مولو لۄکٹُے گُزریو، کٔژ ہاو قبر کڑِ۔ چھِنہ أسۍ یہِ تہِ ونان کُنہِ ساتہٕ؟ مگر اَسہِ چھَنہٕ پَیی، اگر لالہٕ، اگر ٹوٹھٕ، اگر اَبہٕ، اگر مولہٕ جنتی آسہِ، نیک آسہِ، أمِس ترِ نہٕ فِکرے یہِ وقت کپٲرۍ گُزریو قبرِ اندر۔ کر پٮ۪ٹھ گٔے مثال سٹارٹ؟ آدم علیہ الصلوۃ والسلام سٕنٛدِ پٮ۪ٹھے مثال قیامتس تام۔ یہِ آسہِ مثال آدم علیہ الصلوۃ والسلام سٕنٛدۍ زُرۍ، تسٕنٛدۍ نسل، تمہِ ساتہٕ گُزریمٕتۍ۔ گوٚو ییٚلہِ قیامت یی، ییٚلہِ نیک آسن، أمِس باسہِ وٕنۍ شۄنٛگیٛاس بہٕ تہٕ وٕنۍ ووٚتھُس، أمِس ترِ نہٕ فِکرے۔ یورٕ شوٚنٛگ تہٕ یورٕ ووٚتھ۔ گوٚو یُتُے آسہِ لمحہ، معموٗلی اکھ لمحہ۔ گوٚو وۄنۍ ما چھُ دپُن لالو لۄکٹُے گُزریو، وۄنۍ ما چھُ ونُن مولو لۄکٹُے گُزریو، کٔژ ہاو قبر کڑِ۔ گوٚو ییٚلہِ نیک آسہِ، أمِس ترِ نہٕ یہِ فِکرِ کِہیٖنۍ تہِ۔ یِہوٚے حال چھُ۔ اَسہِ چھِ فِکرِ تران، یہِ گٔے قبر۔ قبرِ اندر تہِ گژھِ یہِ اِنسان کامیاب تہٕ کامران، ییٚمۍ زن قرآن حکیٖمس سۭتۍ آسہِ رِشتہٕ جوڑمُت۔ ہاں؟ گوٚو اَمہِ پتہٕ یُتھُے اَمہِ پتہٕ وۄنۍ یہِ وۄتھِ، ییٚلہِ یہِ رُت اِنسان آسہِ، نیک آسہِ، جنتی آسہِ، أمِس آسہِ قیامٕکۍ دۄہ یُتھُے یہِ وۄتھِ، أمۍ سٕنٛدِ قبرِ نِش آسہِ سوٲرۍ تیار۔ وَل سا۔ پکھ سا کُکُن وۄنۍ؟ میدانِ محشرس کُن۔ وۄنۍ چھِ أسۍ أتھۍ مُتعلِق کتھ کران۔ گوٚو میدانِ محشرس مُتعلِق چھِ اَسہِ فِکرِ تران۔ أسۍ چھِ بوزان یا پوٚرمُت تہِ آسہِ، تۄہہِ آسہِ پوٚرمُت تہِ کہِ تتہِ آسہِ نبی رحمت صلی اللہ علیہ وسلم حوضِ کوثر بٲگراوان۔ اللہ اکبر۔ رۄبا سانٮ۪ن والدینن تھٲیزِ یہِ ترٛیش، حوضِ کوثرٕچ ترٛیش نصیٖبس نبی رحمت صلی اللہ علیہ وسلم سٕنٛدیو دستِ مبارکہ۔ رۄبِ کائنات اَسہِ تھٲیزِ تِمن خۄش بخت لوٗکن اندر، یِمن زن شافیع محشر، یِمن زن ساقی کوثر بنہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، أسۍ چھِ بوزان، أسۍ چھِ پران کہِ تمہِ ساتہٕ آسہِ میدانِ محشرس اندر رسول اللہ صلی اللہ علیہ وسلم ترٛیش بٲگراوان۔ واریاہ زیادٕ آسہِ گرم۔ بہرحال، دُنیاہَس منٛز أسۍ ہٮ۪کو نہٕ اِمیجنٕے کٔرِتھ، کوتاہ گرم آسہِ، کۭژاہ، کٲشِر پٲٹھۍ چھِ وَنان، کۭژاہ کرٛاے آسہِ گرمٕچ، کوتاہ ٹیمپریچر آسہِ تَمہِ ساتہٕ۔ یُس یہِ ترٛیش چیٚیہِ، رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ دستِ مُبارکہٕ ییٚمِس ترٛیش یی دِنہٕ، تٔمِس باسہِ نہٕ پَتہٕ گرم، تٔمِس لَگہِ نہٕ پَتہٕ ترٛیش کِہیٖنۍ تہِ۔ گوٚو، سُہ گوٚو رستگار۔ یہِ تہِ چھِ اَکھ علامت کہِ سُہ ہسا چھُ جنتی سُہ اِنسان، ییٚمِس زَن یہِ انعام یی دِنہٕ۔ مگر أسۍ چھِنہٕ یُتُے یوت بوزان کینٛہہ، أسۍ چھِ اَتھ سۭتۍ یہِ تہِ بوزان زِ اَکھ بٲگراے نبی رحمت صلی اللہ علیہ وسلم حوضِ کوثرس پٮ۪ٹھ ترٛیش۔ رۄب چاونٲیِن اَسہِ۔ آمین یا رب العالمین۔ سارنٕے مُسلمانن۔ لیکن یوٗتاہ غمخار پیغمبر برحق صلی اللہ علیہ وسلم، روایتن اندر تہِ چھُ یِوان، تۄہہِ آسہِ پوٚرمُت تہِ، کہِ تمام انبیاء کرام علیہم الصلوۃ والسلام یِن نوٗر کٮ۪ن ممبرن پٮ۪ٹھ تھاونہٕ۔ نبی رحمت صلی اللہ علیہ وسلم بیہنٕے نہٕ توٚت تام یوٚتام نہٕ سُفٲرِش کرن۔ اللہ اکبر۔ مسلمانو، یُتھ رول ماڈل، غمخار رول ماڈل کتہِ بنہِ؟ واللہ العظیم اگر بنہِ زانٛہہ نہٕ زندگی۔ یُتھ غمخار پیغمبر برحق صلی اللہ علیہ وسلم بنہِ کٲنٛسہِ، یا چھِ قسمت تھوٚمُت اَسہِ رۄبِ کائنات، یا چھِ رۄبِ کائناتن اَسہِ خۄش بختی تھٲومٕژ کہِ اَسہِ چھُ نصیٖبس اندر تھوٚمُت، أسۍ چھِنہٕ بنٲومٕتۍ اُمتی یِتھِس غمخار پیغمبر برحق جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ وٕچھِو فکر کیٛاہ ٲس، فکر کیٛاہ ٲس نبی رحمت صلی اللہ علیہ وسلم۔ توٚت تام بیہنٕے نہٕ، یوٚت تام نہٕ سُفٲرِش کرن پننِس اُمتس۔ اللہ اکبر۔ یہِ چھُ اکھ پہلو۔ اور امہِ پتہٕ یُتھُے أسۍ برونٛٹھ کُن چھِ وٕچھان، اَسہِ چھُ فکرِ تران، قرآنِ حکیٖم چھُ ونان سورۃ الفرقانس اندر، یۄس مےٚ امہِ برونٛٹھ تہِ ونے اکھ آیتِ مبارکہ، آز ہیٚچھو أسۍ سۄ بدل اندازس اندر تھوڑا، اگر ٹایم میلہِ۔ رۄب چھُ فرمان سورۃ الفرقانس اندر، وقال الرسول یا رب ان قومی اتخذوا هذا القرآن مهجورا۔ اللہ اکبر۔ یُتھ غمخار پیغمبر برحق صلی اللہ علیہ وسلم، ییٚمِس ییٖژاہ زیادٕ اُمتٕچ فکر، اُمتُک غم، دۄہس راتس آوزٲری کران رۄب سٕنٛدِ دربار کہِ اُمتس کٔرزٮ۪م رحم، اُمت بچٲوزٮ۪م از نارِ جہنم۔ مگر مسلمانو، وۄنۍ چھُ أکِس قومس یِہوٚے نبی رحمت علیہ الصلوۃ والسلام گٔمٕتۍ مُخٲلِف۔ وۄنۍ چھُ اَمی نبی رحمت صلی اللہ علیہ وسلم ہاو مقدمہ پیش کوٚرمُت۔ رۄب بچٲیِن تۄہہِ تہِ تہٕ مےٚ تہِ۔ أکِس قومس خلاف سمن کٔڑمٕژ۔ کیٛاہ؟ وقال الرسول یا رب ان قومی اتخذوا هذا القرآن مهجورا۔ مٲنۍ تو تُہۍ، FIR چھُ وۄنۍ ژٹان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، ییٚمِس مقدمہ لڑن رسول اکرم صلی اللہ علیہ وسلم، کیٛاہ سُہ گژھِ کامیاب؟ سُہ گژھِ کامیاب؟ ہرگز گژھِ نہٕ سُہ کامیاب، ہرگز گژھِ نہٕ سُہ کامیاب۔ پتہٕ کُس کرِ شفاعت؟ اللہ اکبر۔ گوٚو، اَسہِ کیٛاہ کوٚرمُت قرآنِ حکیٖمس؟ کیٛازِ کرن مقدمہ أکِس قومس درٕج؟ رۄب مہٕ تھٲیِن اَسہِ تِمن اندر کینٛہہ، سانٮ۪ن والدینن بچٲیِن، اَسہِ تہِ بچٲیِن۔ کیٛازِ؟ وجہ آسہِ قرآنِ حکیٖم آسٮ۪کھ پژھِ پُش ترٛوومُت، دوٗر ترٛوومُت۔ اور وجہ آسہِ قرآنِ حکیٖم آسٮ۪کھ زخمی کوٚرمُت۔ کِتھ پٲٹھۍ؟ ییٚلہِ تُہۍ ابن کثیر پٔرِو، یا دعوت القرآن پٔرِو، یا تیسر القرآن پٔرِو، تۄہہِ ترِ فکرِ زِ یہِ زخمی کرُن کیٛاہ گوٚو، پژھِ پُش تہٕ کیٛاہ گوٚو ترٛاوُن۔ تتھ منٛز چھُ گۄڈٕنیُک پوینٹ لیکھان علماء کرام اکھ زِ ییٚمۍ نہٕ امہِ قرآنِ حکیٖمُک علم کوٚر حٲصِل اور ییٚمۍ نہٕ یہِ یاد کوٚر۔ اللہ اکبر۔ تلہٕ حض وۄنۍ وٕچھو، ژٕ چھُکھ 60 وُہُر مُسلمان، ژٕ چھُکھ 70 وُہُر تہٕ 80 وُہُر مُسلمان، ژےٚ چھَتھ 90 برونٛٹھٕے کٔرمٕژ قرآنِ حکیٖمس چھُٹی۔ 90 برونٛٹھٕے چھےٚ ژےٚ چھُٹی کٔرمٕژ قرآنِ حکیٖمس۔ تنہٕ پٮ۪ٹھ چھُکھ نہٕ ژٕ زانٛہہ آمُت قرآنِ حکیٖمس نزدیٖک۔ کیٛازِ؟ وۄنۍ گوس بہٕ بوٚڑ، وۄنۍ ہٮ۪کہٕ نہٕ بہٕ ہیٚچھِتھ۔ مگر نہ، مُسلمان سُنٛد کردار چھُنہٕ یہِ آسان۔ مُسلمانس اگر دُنیاہس اندر چھُ کامیاب گژھُن، قرآنِ حکیٖمس سۭتۍ چھُ جوڑُن رشتہٕ۔ مُسلمانس اگر برزخی زندگی اندر چھُ بچُن عذاب نِش تہٕ کامیاب چھُس گژھُن، أمِس چھُ کلامِ حکیٖمس سۭتۍ پنُن پان جوڑُن۔ مُسلمانس اگر ساروی کھۄتہٕ بڑِ تاونہٕ نِش چھُ بچُن میدانِ محشرس اندر، أمِس چھُنہٕ کٕہٕنۍ تہِ چارٕ کہِ یہِ گژھِ آسُن صاحبِ قرآن۔ یہِ جوڑِ پنُن رشتہٕ کلامِ حکیٖمس سۭتۍ، ادٕ ہیٚکہِ أمِس مُسلمانس نجات میٖلِتھ۔ بہرحال، ٹایم سپدیو، اَسہِ آو نہٕ وننہٕ یہِ کینٛہہ۔ انشاءاللہ الرحمن، اگر ٹایم میلیو بیٚیہِ ساتہٕ، بیٚیہِ ساتہٕ کرو مزید لب کشٲیی اتھ پٮ۪ٹھ۔ أقول قولي هذا وأستغفر الله لي ولكم ولسائر المسلمين. أخطأت مني ومن الشيطان الرجيم.